دپان کینٛہہ لُکھ چھِ تِم، وقالوا ما هي إلا حياتنا الدنيا ونموت ونحيا۔ کینٛہہ لُکھ چھِ تِم دپان چھِ، یہِ تہِ چھُ، ییٚتی چھُ، ییٚتی چھُ زِندٕ تہِ روزُن، ییٚتی چھُ مرُن تہِ، تورٕ کُس آو بُتھِ بُتھِ دِوان؟ توے چھُ کینٛژھن لُکن ہُنٛد مقصوٗدِ نظر آسان یِہوٚے دُنیا۔ اگر لڑٲے تہِ گژھِ، انتقام تہِ چھِ ییٚتی ہٮ۪وان أسۍ اکھ أکِس، تورٕ پٮ۪ٹھ چھِنہٕ ترٛاوان کِہیٖنۍ، أسۍ چھِ ییٚتی ہٮ۪وان انتقام۔ ییٚتی چھِ حساب مۄکلاوان، تورٕ پٮ۪ٹھ چھِنہٕ ترٛاوان کِہیٖنۍ۔ ییٚمِس تہِ اِنسانَس یہِ مدِ نظر چھُ، پرٛیارٹی چھَس دُنیاہَس، ٲخرتَس چھَس نہٕ پرٛیارٹی کینٛہہ، یہِ چھُنہٕ ہدایت یافتہٕ، یہِ ہیٚکہِ نہٕ ہدایت لٔبِتھٕے۔ اکھ سادٕ اکھ واقعہ چھُ سورہ کہفس منٛز، مگر آیتہٕ چھِ اتھ واریاہ خرٕچ گٔمژٕ۔ آیت نمبر 33 پٮ۪ٹھ آیت نمبر 44 تام۔ واقعہ چھُ خۄدا فرماوان، زٕ بٲے بارٕنۍ ٲسۍ أکِس جایہِ۔ یِمن دۄنوَے ٲسۍ باغبان، باغدار، یِمن اوس باغ، کھۄرمن ہُنٛد دَچھِ باغ، باقٕے باقٕے باغ۔ اکھ بوے اوس کمزورٕے پہمتھ، بیٚکِس بٲیِس ٲس باغ واریاہ زیادٕ برونٛہہ۔ مگر یُس بوے کمزور اوس، أمِس ٲس نظر خۄدایس پٮ۪ٹھ، أمِس ٲس نہٕ پانس پٮ۪ٹھ نظر کِہیٖنۍ۔ یُس بوے یہِ کمزور اوس، تٔمِس ٲس تورٕ کِس عالمس پرٛیارٹی، ترجیح اوس دِوان تورٕ کِس عالمس۔ خۄداے فرمان، "واضرب لهم مثلا رجلين"، لوٗکن دِیِو مثال تِمن دۄن بٲے بارنٮ۪ن، تِمن دۄن نفرن ہٕنٛز۔ "جعلنا لأحدهما جنتين من أعناب ونخل"۔ یِمن دۄن منٛز ٲس أکِس پراپرٹی، کُلۍ، مٮ۪وٕ، بیٚکِس اوس نہٕ زیادٕ کینٛہہ۔ مگر "وجعلنا بينهما زرعا"، مےٚ اوس أکِس دیُتمُت زیادٕ، بیٚکِس اوسُم کم دیُتمُت۔ مگر ہُہ وُچھُم شُکُر گُزار، اور ہُہ وُچھُم نہٕ شُکُر گُزار کِہیٖنۍ۔ ہُمِس ییٚلہِ وَنان ٲسۍ، "ژٕ چھُکھ ٹھیٖک؟" دَپان، "شُکُر خۄدایَس کُن، بہٕ چھُس فِٹ۔" ہُمِس ییٚلہِ وَنان ٲسۍ، دَپان، "نہ، وُنہِ چھَم کٔمی۔" أمیٖرَس ٲسۍ وَنان، "ژےٚ کیٛاہ دٔلیٖل چھِ؟" دَپان ٲسۍ، "وُنہِ چھَم کٔمی۔" قرآن کران یِمن 10 آیتن منٛز پیش یہِ پوٗرٕ واقعہ۔ واقعہ چھُ یہِ سادٕ، مگر اَتھ واقعس منٛز چھِ اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ نصیحت۔ ہُہ اکھ بوے، ییٚمِس خۄدایَس کُن اوس نظر، ییٚمِس خۄدایَس کُن ٲس نظر، پانَس کُن ٲسٕس نہٕ نظر۔ یُس تورٕ کِس عالمس ترجیح اوس دِوان، یورٕ کِس عالمس ترجیح اوس نہٕ دِوان، تٔمِس بٲیِس اوس ہمیشہِ شُکُر، شُکُر۔ یہِ ہُہ بیٛاکھ، سُہ اوس نہٕ شُکرَس پٮ۪ٹھ زانٛہہ۔ پتہٕ اوس یہِ بوے ہُمِس بٲیِس وَنان، دوٚپنَس، "شُکرُے کٔرۍ زِ ہے، ژےٚ میٛانہِ کھۄتہٕ پراپرٹی چھِ، ییٚلہِ بہٕ کمس منٛز شُکُر کرٕ، ژٕ کونہٕ کرکھ نہٕ زیادس منٛز؟" سُہ اوسُس تورٕ وَنان واپس، "وما أظن الساعة قائمة ولئن رددت إلى ربي لأجدن خيرا منها منقلبا۔" ہتا تورٕ کِس عالمس پٮ۪ٹھ کٔمِس چھُ بھروسہٕ؟ یہِ چھُ تہِ چھُ، ییٚتی چھُ۔ یہِ چھُ تہِ چھُ، ییٚتی چھُ۔ پتہٕ گوٚو زمانہ گُزریو، زلزلہ آو، قحطہ ووٚتھ۔ یُس یہِ شُکُر کران اوس، سُہ اوس کمس پٮ۪ٹھ زندگی گُزاران، کمس پٮ۪ٹھ شُکُر کران، تٔمِس گوٚو نہٕ کُنہِ قٕسمُک پریشٲنی۔ ییٚمِس منٛز نہٕ شُکرُک مادے اوس، تٔمِس گوٚو واریاہ بوٚڑ مُشکل آس پیش۔ بہٕ سمجھاو یِتھ پٲٹھۍ، نفرا ییٖتن بخدمتِ سرکار حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔ مولا، بہٕ چھُس غریٖب، کھیوٚن کیُتھ چھُم نہٕ کینٛہہ، شُرۍ چھِم پریشان۔ مولا چھُ أمِس دَچھ کھٮ۪وان۔ مولا امام صادق علیہ السلامن فرمونس، ٹھیٖک چھُ، تُلُن دَچھِ منٛز زٕ دَچھِ پھٔلۍ، کٔرنس حوالہٕ، رَٹھ کھےٚ، رَٹھ یہِ نہِ، ژٕ چھُکھ غریٖب۔ دوٚپُس، جناب، مےٚ چھُنہٕ اولادن وَلُن خٲطرٕ کینٛہہ، مکان چھُم نہٕ، کینٛہہ چھُم نہٕ، ژٕ چھُہَم زٕ دَچھِ پھٔلۍ دِوان۔ دوٚپنَس، ژےٚ گژھی نا اَمہِ سۭتۍ کِہیٖنۍ؟ دوٚپُس، نہ، مےٚ گژھِ نہٕ اَمہِ سۭتۍ کِہیٖنۍ۔ چلو ٹھیٖک چھُ، تھوٚو واپس۔ أتھۍ منٛز آو بیٛاکھ نفرا یورٕ۔ امام صادق علیہ السلام ووٚننس، ژےٚ کیٛاہ گژھی؟ ٹھیٖکھٕے؟ دوٚپُس، کِہیٖنۍ نہٕ، بہٕ آس سلام کرنہِ۔ امام جعفر صادق علیہ السلامو فرمونس، ییٚمِس اوس مُشکلہ گرِ پیش، أمِس دِژے مےٚ پننہِ اَتھٕ کٔژ پھٔلۍ؟ زٕ پھٔلۍ دَچھ، مگر أمۍ مون نہٕ رَٹُن کِہیٖنۍ، دوٚپُن، مےٚ گژھِ نہٕ اَمہِ سۭتۍ کِہیٖنۍ، ژےٚ ما گژھی اَمہِ سۭتۍ کینٛہہ؟ دوٚپنَس، جناب، رُکِو، بہٕ یِمہٕ گۄڈٕ وضوٗ کٔرِتھ۔ ووٚتھ تہٕ گوٚو۔ آو وضوٗ کٔرِتھ، دِتنَس زٕ دَچھِ پھٔلۍ، رَٹ سا۔ أمۍ ووٚننَس، جناب، سٮ۪ٹھاہ شُکُر چھُس بہٕ خۄداے سُنٛد بجا اَنان، ییٚمۍ تُہٕنٛدۍ دٔسۍ مےٚ یِم زٕ دَچھِ پھٔلۍ عطا کٔرۍ۔ اَمہِ سۭتۍ ژَلَن مےٚ سٲری مُشکِلات گَرِ۔ اَمہِ سۭتۍ ژَلَن مےٚ سٲری دٲدۍ گَرِ۔ تمام مُشکِلات گژھنم دوٗر۔ اِمامَن ووٚننَس، نہ رُک، رَٹھ دَچھُ گُرنٕے گٔے ژےٚ۔ ہُمۍ دوٚپ، دوٚپُن، شُکُر خۄدایَس کُن۔ دَچھُ گُرنُے آوا مےٚ حوالہٕ کرنہٕ؟ دوٚپمَس، آ۔ دوٚپمَس، بس جناب، مےٚ اگر وۄنۍ ہمساے تہِ کانٛہہ بٮ۪مار آسہِ، سُہ تہِ گژھٮ۪م ٹھیٖک۔ تٔمِس دِمہٕ بہٕ بٲگرٲیِتھ۔ شُکُر خۄدایَس کُن، شُکُر خۄدایَس کُن۔ اِمام دوٚپُس، نہ رُک، دِ ژٕ گُرُن واپس، دَچھِ مجمَے گٔے ژےٚ۔ یوٗت ہُہ شُکُر روٗد کران، یوٗت ہُہ خۄدایَس کُن شُکُر روٗد کران تہٕ قدر روٗد اَتھ نعمتَس کران، تیوٗت لوٚگ اِمام زیادٕ زیادٕ دِنہِ، تیوٗت لوٚگ اِمام زیادٕ دِنہِ۔ ہُہ نفر یُس گۄڈٕ اوس آمُت، سُہ أتی دوٗرِ وٕچھان، کیٛازِ تٔمِس ٲس نہٕ، تٔمِس ییٚلہِ زٕ پھٔلۍ آیہِ عطا کرنہٕ، تٔمۍ کیٛاہ کوٚر تورٕ؟ مےٚ گژھِ نہٕ اَمہِ سۭتۍ کِہیٖنۍ۔ وۄنۍ ییٚلہِ أمۍ دَچھِ مجمَے وٕچھ، دوٚپنَس، جناب، مےٚ چھُ وۄنۍ تیٚلہِ نیاز کَرُن گَرِ، لُکَن دعوت کَرُن گَرٕ، پَتہٕ چھِ مےٚ لُکھ اَنٕنۍ یہِ سۄمبرٲوِتھ، پَتہٕ چھُ مےٚ تِمَن یہِ دیُن۔ دوٚپنَس، نہ، ٹھٔہر ژٕ، أنِو أنٛدرٕ کاغذ تہٕ قلم، یا تَتھ زمانَس منٛز کیٛاہ آسہِ ہا کاغذٕ بدلہٕ؟ بہٕ اِمام صادق دِمہٕ ہیٚبہٕ لیکھِتھ، ییٚمہِ باغُک مےٚ یہِ دَچھ چھُ، سُہ اوس پَنُن باغ اِمام جعفر صادق علیہ الصلوۃ والسلامَس، ییٚمہِ باغُک مےٚ یہِ دَچھ چھےٚ، سُہ باغ چھُسے بہٕ ہیٚبہٕ کران ژےٚ، سُے بخشانے بہٕ ژےٚ، سُہ باغٕے اَنٛد ہٮ۪تھ۔ وۄنۍ ووٚن ہُمۍ، دوٚپُس، جناب، چون شُکریہ، ژےٚ کوٚرتھم باغ ادا۔ اِمامَن کوٚر بنٛد۔ اِمامَن ووٚننَس، وۄنۍ کوٚرُتھ ژےٚ میون شُکریہ، أتھۍ پٮ۪ٹھ کوٚرُتھ ژےٚ کٔمۍ سُنٛد؟ اگر ژٕ خۄداے سُنٛدُے یوت شُکریہ روزَکھ ادا کران، مےٚ چھَنہٕ پَے وۄنۍ بہٕ کیٛاہ کیٛاہ روزَکھ ژےٚ دِوان یورٕ۔ ژےٚ کوٚرُتھ وۄنۍ ذٲتی شُکریہ، وۄنۍ کوٚر مےٚ یہِ بنٛد۔ یُس وۄنۍ ہُہ نفر چھُ، تٔمِس ٲسا اَمِچ ضوٚرَتھ کِنہٕ ییٚمِس ٲس اَمِچ ضوٚرَتھ؟ مگر تٔمِس اوس نہٕ رَٹَن بانہٕ، شُکرُک مادٕ اوس نہٕ تٔمِس منٛز کِہیٖنۍ، رَٹنُک بانہٕ اوس نہٕ تٔمِس منٛز کِہیٖنۍ۔ امام صادق چھُ وکیٖل خۄداوندِ کریم سُنٛد۔ خۄداے تعالیٰ چھُ اعلان کران، "لئن شکرتم لأزیدنکم"، یوٗت تُہۍ شُکُر کٔرِو، بہٕ دِمو تیوٗت زیادٕ، بہٕ دِمو تیوٗت زیادٕ۔ ہمیشہِ گژھِ اِنسان ذہنس منٛز پرٛیارٹی تھاوٕنۍ ٲخرتٕچ، نہ کہِ دُنیہٕچ۔ دُنیہٕچ نہٕ کینٛہہ، ہمیشہِ گژھِ ٲخرت آسُن۔ توے چھُ دَپان، ییٚمہِ سٕنٛز نظر ٲخرتس پٮ۪ٹھ آسہِ نا، تٔمِس چھُ دُنیا باسان واریاہ لۄکُٹ۔ کیٛازِ تَتہِ چھےٚ بٔڑ خوشی میزن واجِنۍ، تَتہِ میلہِ واریاہ بٔڑ خوشی۔ ییٚتِچ خوشی چھَنہٕ تَتہِ چہِ خوشی نِش مُجرا، توے چھےٚ تَتہِ چہِ خوشی مُقابلہٕ ییٚتِچ خوشی لۄکٕٹ باسان۔ تَتہِ چھُ غم تہِ واریاہ بوٚڑ، تَتہِ چھُ عذاب تہِ واریاہ زیادٕ۔ ییٚمِس اِنسانَس تَتھ عذابَس پٮ۪ٹھ نظر آسہِ، تٔمِس چھُنہٕ دُنیہُک عذاب زیادٕ بوٚڑ باسان۔ گوٚو، ییٚمِس تور پٮ۪ٹھ نظر آسہِ، ٲخرتَس دی پرٛیارٹی، ٲخرتَس دی ترجیح، سُہ چھُنہٕ دُنیاہَس پَتہٕ ترجیح دِوان۔ تٔمِس چھِ پَے، ستاروں سے آگے جہاں اور بھی ہے، ابھی عشق کے امتحان اور۔ وُنہِ چھُ واریاہ، یہِ چھُنہٕ کِہیٖنۍ یہِ دُنیا۔ ییٚتِچ خوشی چھَنہٕ کِہیٖنۍ۔ بیٚیہِ ہیٚکہِ نہٕ، دُنیا چھُ سُہ پلیٹ فارما اکھ، ییٚتہِ ہیٚکہِ نہٕ خوشی زانٛہہ میٖلتھٕے۔ رِیَل ہیپینٮ۪س ہیٚکہِ نہٕ زٕہٕنۍ میٖلِتھ ییٚتہِ۔ رِیَل خوشی ہیٚکہِ نہٕ دُنیاہَس منٛز زانٛہہ میٖلتھٕے۔ اصلی خوشی میلہِ نہٕ ییٚتہِ۔ اصلی خوشی ہُنٛد پلیٹ فارم چھُ تٔتی۔ ییٚتہِ کیٛاہ چھُ؟ ییٚتہِ چھُ امتحان اکھ۔ فرماوان مولا الموحدین، قطب السالکین، امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ نہج البلاغس منٛز خطبہٕ نمبر 145۔ امام کائنات فرماوان، "انما المرء فی الدنیا غرض تنتزل فیہ المنایا ونہب تبادرہ المصائب ومع کل جرأة شرک وفی کل اکلة غصص لا ینال عبد بمظلم اخری۔" امیر المومنین فرماوان، "انما المرء فی الدنیا غرض"، پرٛٮ۪تھ انسان سٕنٛز مثال چھِ دُنیاہس منٛز غرض، غین رے تہٕ ضاد، غرض۔ غرض چھو پَے کیٛاہ گوٚو؟ غرض چھِ ونان تتھ چیٖزس، ییٚلہِ پرٛانہِ زمانہٕ کانٛہہ تیٖر اندٲزی ہیٚچھان اوس، یا وٕنکِکِس زمانس منٛز کانٛہہ بندوٗق چلاوُن ہیٚچھان چھُ، پتہٕ چھُ برونٛہہ کنہِ تھاوان اکھ بورڈ اکھ، بورڈس چھُ لگاوان سرکل زٕ یا سرکل ترٛےٚ، پتہٕ دپان چھُ مٔنٛزمِس سرکلس چھُے ژےٚ برابر نشانہٕ کرُن۔ چھُنہ پُلسہٕ والٮ۪ن ٹریننگ دِوان چھِ، مٔنٛزمِس سرکلس چھُے نشان ژےٚ لگاوُن۔ أتھۍ بورڈس، اتھ سرکلس، اتھ دٲیرس چھِ ونان عربی پٲٹھۍ غرض۔ غین رے تہٕ ضاد، غرض۔ امیر المومنین چھِ بہتریٖن مثال دِمٕژ ییٚمہِ دُنیہٕچ۔ دپان چھُ، ہے، دُنیاہس مہ دِ پریارٹی کینٛہہ، پریارٹی دِ ٲخرتس۔ انما المرء فی الدنیا غرض، پرٛٮ۪تھ کانٛہہ انسان چھُ یتھ دُنیاہس منٛز تمے بورڈٕکۍ پٲٹھۍ، تمے سرکلٕکۍ پٲٹھۍ۔ کیازِ؟ انما المرء فی الدنیا غرض تنتظل فیہ المنایا۔ یِتھ پٲٹھۍ تتھ بورڈس۔